FM। आप सुन रहे हैं सुनो FM 89.4 कश्मीर नेटवर्क। आप सुन रहे हैं सुनो FM 89.4 कश्मीर नेटवर्क। सुनो FM कश्मीर नेटवर्क पर आप सुन रहे हैं प्रोग्राम यरबल कश्मीरी आरजे ताहिरा रशीद के साथ। Sunday Vision Valen, Bibas and Valen, Mayon Salam, Assalamu Alaikum. Sona FM 89.4 Kashmir Network पे तो चुके कर विशाल बे पौधा लेक बे प्रोग्राम यार बल बे आसे बस पता ऐसे बे पान ताहिरा रशीद तो जो सोने प्रोग्राम हफ्ते में ट्रेंड यानी चंद्र वेर पे बदवेर दोस्त रहे बे तपैल बे ते विषय थे का बोल थे का आते चीज ऐसे फेसबुक पे चलाएगा सब ऐसे ऐसे यूजर ऐसे रेडियो फ्रीक्वेंसी पे ते जो ये स्पीकर बोल थे का उम्मीद है तो ये ठीक ठाक याते है जो हुशार है जो ना सोन प्रोग्राम यूज़ तो ऐसे एंजॉय करा विषय से देखवे जी वे बस वाली ज़कत पैसे तो सोन वीकन प्रोग्राम विषय लेक में बे क्यों से लगा तो सोन प्रोग्राम अगर तो सेंस प्रोग्राम उसमें देखने चाहिए मैं चुका संच हाँ तो तेम खाता तो जी करन जाता है जो दो फेसबुक पे लाइव है तो विषय तो सोन प्रोग्राम बे 10 करते तो जी करन से सोनो FM कश्मीर करी टाइम टेम बाद जिससे ना तो सोन हर प्रोग्राम है क्यों विषय कैसे जाए बे जिससे ना फेसबुक पे जिससे ना हर बार सोन प्रोग्राम लेके थोड़ा ज़्यादा तो चुका है तो विषय तक सोन प्रोग्राम अगर तो सेंस प्रोग्राम में शामिल चुका संचार तो जी है का करे सकाल जो है का करे या मैसेज जो है का करे पे ऑन कॉलिंग नंबर 0582253239 पे मैसेज तो है का करे सेंस प्रोग्राम में मैसेज करने तरीके चीज जैसा रनिस कोड़ी तो एज के दिक्कु स्पेस दो पर ना भी उस तो पैगाम से तो लेके सेंड करे 888 यानी 888 पे तुम बात तो यूज मैसेजेस सुपर स्पेस प्रोग्राम में पे यूज़ तो पैगाम है तो बात ना ऐसे नहीं तभी से मैं तभी बहुत दिन में टेस्ट में थे से तो इस प्रोग्राम में कमेंट करे तो वनी से क्यों चला गया सोन प्रोग्राम वनी उस रात से नंते मगे झार करियो ज़्यादा को ज़्यादा वन कमेंट करे सेंस प्रोग्राम में शेयर में ताकि इस तरह सोन प्रोग्राम के ज़्यादा को ज़्यादा असल गया बे ये मत तो कमेंट तो करा मैसेज करे या कॉल सुन करे ते मग जिसने पन लाख ना वैसे जरूर वरना मुझे जाकर पर तो सोन प्रोग्राम इशारे में बे इस तरह सोते हाल करता है वरना पे तो जो पता है सेंस प्रोग्राम से तो लाइक तो शेयर जरूर करना आसमान से शामिल रोजाना आसमान से लाइक करना शेयर करना फॉलो करना पे तो जो पता है आप सेंस प्रोग्राम में जैसे जाता और इस तरह क्वेश्चन हवाल बेट का करना क्वेश्चन ना जिस तरह से मेरे बात रवैया तारे में पैसे का बात करा बे हम खातिर उससे ना सेंस प्रोग्राम हमारे से बड़े मेहमान तुम शामिल रोज साथ में निश इंफॉर्मेशन चाहते में निश सच कोशिश चाहता से ज़्यादा को ज़्यादा उससे ना का तो है इस बात ना हुए पे ये वक्त तो या सेंस प्रोग्राम में शामिल होने रोज़ा देता है पटेन सोन प्रोग्राम ज़्यादा को ज़्यादा असल के साथ तो शामिल थे रोज़ान सेंस प्रोग्राम में पे आज़ू सोन इस मौजूद so पर इम्पोर्टेंट पे अगर इस विषय तो so आज़ू सोन मौजूद चीज़ वक्त इस्तेमाल इससे ना सोच कामयाबी अंश कुंज वे कुंज तो पता आता चीज़ तालो इस उद्योग लास्ट पे क्वेश्चन पे अगर इस विषय तो ये बना से ये चीज़ कुल इससे का बना चीज़ है इस कुंज ना ताकि इस क्वेश्चन में कुल बना अच्छा जी सरदार वकार है मधे मचो सोन प्रोग्राम ज्वाइन कर में पे कमेंट कर में सेंस प्रोग्राम में
Ze Islam Api. वालेकुम सलाम सिद्धार वकार अहमद के हाल जो ठीक जो कर पे जो सोन प्रोग्राम में शरग में ज्यादा कर में शर्मिता चन कहता है बे यो युसना लज में सो बारिश तो मैंने से तन के नोसा बारिश लज में मौसम के जो होता है मौसम पर असल का के इसके युसना गर्मी ऑन द युजर सपोर्ट पे एक पैटर्न युसना रिसाफ असल को में वेकन मौसम बेशक इस बारिश लज जल्दी था लेकिन ये चीज़ मौसम को असल बेशक हवा ही युसना साफ ही आए लेकिन ये चीज़ मौसम जो हम वेकन सर सख्त कन खुशगवार कमर बेहतरीन गर्मी चन रोज मन की के युसना रिसाफ साफ आए बे कहन इलाकर में युसना ज्यादा बारिश करन पे कहन इलाकर में युसना सिर्फ साफ ही करन लेकिन ये चीज़ नीलम भाई साइड युसना सही बारिश करन बेफासला लोग साक्षात है पर लोग युसना पर खुश कमर दिन बाजी ताब गूगल एमा सोन प्रोग्राम ज्वाइन करने पे कमेंट करने सेंस प्रोग्राम में एमा कमेंट करने से अस्सलाम वालेकुम आफ्ताब मुगल चनारी से जी वालेकुम सलाम आफ्ताब मुगल अच्छा चनारी पे तो सोन प्रोग्राम लेकिन विषय लेक में तो क्या हाल से ठीक छु चनारी पे सोन प्रोग्राम विषय लेक में तो चनारी और मौसम में से क्यों छ बे आजकल क्या मसरूफियात छिता फेवनी सब सोन प्रोग्राम क्यों से लगा था मैं चीज़ घरे तक खेला सो तो सोन प्रोग्राम युसना विश में तो पानी युस राय चलने ते में के जात अगर युसे घरे तक खेल विश तो सोन प्रोग्राम तो क्यों लगता है सोन प्रोग्राम आत्मा युसना पर इन कमेंट करे कि शेयर तो चुकाल ते करे मैसेज ते चुका करे मैसेज अगर तो कारण जो चाहा या कॉल जो अगर कारण चाहा तो ये चीज़ वीक ना स्क्रीन पे तो ब्रेक में आंदे से हम युसना कॉल नंबर ता पे यूज मैसेज करने तरीके जो एमा तो चुकाल ते करे मैसेज ते यूज चुना अगर इतवानी हो जे क्यों चलेगा सोन प्रोग्राम आत्मा चैनल के से तो क्यों चलेगा बे आज सोन युस मौजूद से वक्त जुस वक्त सही इस्तेमाल इन हवाल पे इस कट कर रहा था इन हवाल पे तो क्या बने युस ना पनी ख्यालात ऐसे तो करीब शेयर बे इस युस ना तो इस तक इंफॉर्मेशन या ख्यालात इस बात ना से इस तक ने बहुत वाले तो विजन वाले टाइप से तो मैं कहता बेवक्त कमाल पे अगर इस विषय तो वक्त आक कीमती खजान हर एक सोच बनन आते इस तजवाना पे युसन खुदा से इनके अगर इस विषय तो वक्त से असबाब तक बड़ा नाम तब पे इंसान बाबत या खजान युस हर इंसान तो है लगा वक्त है लेकिन का इंसान मतलब वक्त को ता से गण चा समा एक दोस्त मानस ना चुका इंसान ज्यादा वक्त लगा ना चुका काम लगा लेकिन फर्क चीज़ है आत्मा के लोग यूज़ ना तुम चे मंजूर घंटन भर ऐकने से मुफीद तरीके से ऐकने गुजारा भी पनी यूज़ ना जिंदगी अंचर मतलब बेशक आप तो असल लगे कि तब लेकिन अगर इंसान ऐकने वक्त स्पेक्ट कॉम कर बे पनी यूज़ वक्त शेड्यूल के मुताबिक कॉम करे तो कामयाब ज़रूर कर सबे ये जो फर्क है कि इंसान यूज़ ना सोच पर वक्त पर असल तरीके पे मुफीद तरीके से ऐकने गुजारा बे कहीं करना यम लोग चना तुम चे आत वक्त मतलब पूरी वक्त से शोंगे रोजा या आजकल के नौजवान एमक बवाल पे अगर इसका करो तो तुम लोग यूँ ना तुम सिर्फ सोशल मीडिया पे लगे रोजा बे कहाँ ना कहाँ गेम से गिंदा मूवी से विषय या गाँव से बहुत रोजा लेकिन कहाँ कौन छन करा के तबे यूँ ना बे मकसद मसरूफियात तम मान से यूँ ना पन वक्त जाय से ना करे बे आजकल का नौजवान से ना ज़्यादा चल भविष्य से तुम से पूरी रात तक चुंगत रोज़ा दोस्त चुंगत रोज़ा अगर रात चुंगन के था तो ये चीज़ मोबाइल पे चले गए रोज़ा सोशल मीडिया पे चले गए रोज़ा ये चीज़ है कहाँ गेम चिंदा कहाँ पठान बे मकसद यूँ ना मोबाइल से विषय रील्स से विषय टिकटॉक से विषय बे पठान फजूल एक्टिविटी यूँ ना आम से करा बे मकसद ये मसरूफियात यूँ ना तास्पान स्पान वक्त बिल्कुल जायज़ ना करे पे अगर इस विषय से बढ़ यूँ ना तुम जो बना असल से वक्त पर करे चाहे के हिते अच्छा जी शेख मुदस्सर मंजर एमचो प्रोग्राम में कमेंट करने से टॉपिक कात बात छी आज
یا امنو داش ونن سے ٹاپک آز موضوع کیا ہے تو ون بجے آز موضوع سے وقت صحیح استعمال یوز نا سوچ کامیابی اس کون کون جی من جانی ہے کن کلب ونن تا یوز نا یوزن کر پھر گسل کے اس اسکول تے کا ون سے وقت صحیح استعمال یوز نا سوچ انسان اس کامیاب ہے کا ون تو ام بال پر بھی خدا سے کے تے وقت اس بابت اک قیمتی خزان اک امانت چ بھی اس وقت تم بڑا اصل طریقے سے پٹن استعمال کرے تا تمہیں وقت اس یوز نا کامیاب چھے گا گسل تو ام بال بیٹ شے منتصر منظر تو ون سے کہ تو کیا چو ون سے وقت کو تو قیمتی چ ایک انسان بابت ہر ایک انسان اگر پنی کو محکم وقت بیٹھ کر مطلب سستی ہے ان کے تھے بے سوشل میڈیا پہ اگر لگے روزر کی تھا بے مقصد اگر مصروفیات من وقت ضائع کرن کی تھے تو کیا چو ون سے کرتے ہوئے آخ انسان نا یوز مطلب ہر وقت اتنا قیام مطلب کہ روزہ بے مقصد چل روزہ کی با مقصد کا کون سے کر رہا تھا تو بنی سے سو سے ناکام ہے کا گسے سو کیسے کامیابی ایز کمپیئر ٹو یم انسان پوری طور سے کنس فضول گپ شپن مزے کنا پرن ٹائم چ کنس ضائع کران یا یہ سے فضول کنس ہارڈ یور پھیرا روزہ تو بے مقصد یوز نا پنی زندگی بے مقصد بنا سو انسان سے کامیاب ہے کا گسے ما چھ کا گسے بیم حوال پر یوز نا قرآن مجید مانتا ہے پٹن ذکر چھ وقت حوال پر جب وقت یوز نا بڑھ قیمتی چیز چھ مطلب قرآن مجید مانتا ہے اگر یہ کہا جاما سے وقت زیامہ کرو کی تھا تو یہ چیز ہے وقت اگر اس غلط چن کرن کی تھا نا تو یہ چیز انسان بات آک نقصان دہ چیز کیس کہ ام اخبار پر یوز نا قرآن مجید مانتا ہے کنا ون نام سے وقت ما کریو ہے کنا ضائع کی تھا پہ ام سے نصیحت چکر قرآن مجید مانتا بے ور مچک سے ام چ اس نعمت نا یم بات مانتا کنا لوگ اکثر خسارس مان سے روزہ اخت چیز ہے صحت کا بال پیٹ بے بیاہ کی فراغت مطلب جس نا وقت کا بال پیٹ ام بال ویسا اس جگہ ونن سے وقت کا قدر چاہتا چیز ہے قرآن مجید مانتا ہے ام خبال آمد دن بے اس طرح روز پنی دوسرا روز مرہ زندگی مانتا ہے وشے سے یوز انسان اس کے وقت دے کیسے چیز تو اگر محنت کر کیسے چیز پہ سوچ کامیاب کر سکتا چیز میں لیکن اگر سوک محنت کرن کی تھا اگر سو وقت پنن وقت ضائع کرنا چونگے یا بے کیسے فضول ایکٹیویٹی مانتا سوچ تمن بابت صرف نقصان دے بے تم سے نمک کہیں فائد بے مطلب بے شک تمن یہ چیز نظرن چھنا کی تھا لیکن مستقبل منز تم یہ وقت ام حوال پہ تھا سوچ نہ تمن کے وجہ افسوس بے آج کل اگر اس وشو تو زیادہ تر سین یم بچ سین نوجوان یم چ بے سین یم بڑ یوز نا سری چ آز کن کن جس من یوز نا پنن وقت کن ضائع کر وقت ضیاع یوز تم شکار چ گمت بے زیادہ لوگ چاہتا ہے چیز ہے تو پتہ ایسا پتہ بیتا ہے ویکنس ہے پتہ ہے ویکنس تو یہ صرف موبائل سے وشے بے شک مطلب کا با مقصد چیز جو تو ویکن وشے لیکن یہ چیز ہے آج کل کے نوجوان سے بڑھ نوجوان تا کیا بڑھ یم سے بزرگ سے تم تے آج کل اس موبائل پہ وریا مصروف میں اگر موبائل سے کیتا ہے ٹی وی سے ضرور وشا بے ہر گھر اس میں اس نا سائیں ماں سائیں بھی اس نا ٹی وی سے ضرور وشا بے اس نا کنس ڈرام ہر قسم کے ڈرام سے کن ٹی وی پہ تمن بابت سے وریا اس نا کال سے دیوا وقت زیا اما کا وال پہ اکا چیز ہے کہ یم لوگ چنا
تم چھ پنن وقت ات پٹھن تے ضائع کران زے تم چھ پنن قوم یوسن وقت پٹھ چھ کران کتھے بے تم نون چھ جی یت کن رول آسا جی بہان آسا زے اس پنن قوم یوسن آز یوس قوم چھ نا صبح کران پگہ کران یا رات کران یا تم رات کران تو سو اخ چیز ہے ات پٹھن یوسن قوم یوس بڑن چھ سو چھ زیاد گژھان بے بیاکھ چیز ہے تم وقت سستی چھ یوان زِ انسان چھُنہٕ پتہٕ سُہ کٲم ہیٚکہِ کٔرتھٕے کِتھے یُس آزٕچ کٲم چھِ نا اگر سُہ أسۍ آز یہِ کرو تہٕ تمیُک چھُ کانٛہہ مقصد بنان اگر أسۍ آزٕ کٲم یِتھ کٔنۍ صُبحس پٮ۪ٹھ پگہہ پٮ۪ٹھ یا رٲتۍ پٮ۪ٹھ تراوو تہٕ کیٛاہ پتہ تمہِ وقت بیٚیہِ کانٛہہ یِتھ کٔنۍ سُہ بیٚیہِ کانٛہہ یِتھ پٲٹھۍ کٲم آسہِ تہٕ سُہ کٲم گژھِ روٗزِتھ کانٛہہ ایمرجنسی چھِ ہٮ۪کان بٔنِتھ بیٚیہِ اگر کانٛہہ بامقصد یِتھ کٔنۍ سُہ چھِ تہٕ سُہ چھُ گژھان روٗزِتھ بیٚیہِ اَتھ پٮ۪ٹھ یُس چھُ نا اِنسان چھُ اِنسانَس چھِ افسوس یہِ گژھان ژےٚ مےٚ آسہِ یِتھ کٔنۍ سُہ جاب یی آسہِ ہا کوٚرمُت یا آز یی آسہِ ہا کوٚرمُت تہٕ اَتھ پٮ۪ٹھ میون وقت گژھِ ہا نہٕ ضایع کینٛہہ تہٕ بیٚیہِ اَمہِ موٗجوٗب یُس کٲم چھِ سُہ بہٕ اَصٕل طریٖقہٕ پٲٹھۍ ہٮ۪کان کٔرِتھ اچھا جی امہِ بعد نظیٖر کوسوے چھُ سون پروگرام جوین کوٚرمُت بیٚیہِ کامنٹ چھُ کوٚرمُت سٲنِس پروگرامس منٛز سے صحبت پور بلوچستان سے اچھا جی بلوچستان پٮ۪ٹھ چھُ سون ویٖکَن پروگرام وٕچھان لٔگمٕتۍ صحبت پور بلوچستان پٮ۪ٹھ چھُ سون پروگرام وٕچھان لٔگمٕتۍ تہٕ ؤنِو سا نظیٖر کوسُک یُس چھُ لگان تۄہہِ سون پروگرام پنٕنۍ یُس راے چھِ نا تمیُک اظہار کٔرِو بیٚیہِ آزُک سون یُس موضوع چھُ اَمہِ حوالہٕ پٮ۪ٹھ تُہۍ کیٛاہ چھِو وَنان بیٚیہِ خاص طور پٮ۪ٹھ آز ؤنِو سا بلوچستانُک موسم کیُتھ چھُ کیٛازِکہِ اگر أسۍ وٕچھو تہٕ پوٗرٕ پاکستانَس منٛز آسان جاب یِتھ کٔنۍ بارش کٔرمٕژ بارش آسان کٔرمٕژ بیٚیہِ اگر بارش آسان کٔرمٕژ کیٖژاہ لیکِن یہِ چھِ سَٹھ آسہِ نہٕ ضروٗر کٔرمٕژ تہٕ تُہۍ ؤنِو زِ زیادٕ گرمی ہُنٛد زور چھُ تہٕ آسہِ نہٕ پھوٚٹمُت نہ آسہِ نہٕ ییٖژاہ گرمی بلوچستان والہِ سایڈٕ کِہیٖنۍ اچھا مےٚ چھُ بوٗزمُت زِ بلوچستانُک یُس علاقہٕ چھُ نا سُہ چھُ ریتٲلی مطلب زیادٕ چھِ یِتھ کٔنۍ سیکل زٔمیٖن چھُ اَتھ پٮ۪ٹھ تھوڑا زیادٕ یِتھ کٔنۍ گرمی آسہِ نا اچھا جی امہِ بعد نظیٖر کوسو یِمن چھُ سٲنِس پروگرامس منٛز کامنٹ کوٚرمُت یِمن چھُ کامنٹ کوٚرمُت اچھے لوگوں کی صحبت میں رہ کر ایک عام انسان بھی خاص بن جاتا ہے جیسے کہ پھولوں کی مالا میں رہ داغا بھی خوشبو دینے لگتا ہے جی بالکل یُس زن صحبتُک اثر چھُ ضروٗر گژھان اگر تُہۍ یِتھ کٔنۍ نیک لوٗکن سۭتۍ بیٚہوان چھِو بے شک تُہۍ یِتھ تہِ آسِو لیکن اگر تُہۍ یِتھ کٔنۍ اَصٕل لوٗکن سۭتۍ چھِو نہٕ بیٚہوان یِتھ کٔنۍ جان لوٗکن سۭتۍ چھِو بیٚہوان تہٕ تۄہہِ منٛز چھِ آٹومیٹِک کانٛہہ نہ کانٛہہ یِتھ کٔنۍ کانٛہہ نہ کانٛہہ تَمہِ ناو یُس تہِ نا کانٛہہ نہ کانٛہہ عادت چھِ یِوان تۄہہِ منٛز بیٚیہِ تُہۍ چھِو آٹومیٹِک یُس تہِ نہٕ تَمہِ ناو صحبت منٛز روٗزِتھ یُس تہِ نہٕ اَصٕل اِنسان چھُ بَنان بیٚیہِ کانٛہہ نہ کانٛہہ عادت چھِ تُہٕنٛز تہِ یِتھ کٔنۍ یُس تہِ نا لوٗکن پسنٛد یِوان زِ ییٚمہِ وقتہٕ تُہۍ کیٛاہ چھِ یِتھ کٔنۍ اَصٕل جان لوٗکن منٛز یُس تہِ نا صحبت چھُ اختیار کران بیٚیہِ اگر تُہۍ مطلب بے شک عیٖد تہِ جان اِنسان چھُ عیٖد تہِ یِتھ کٔنۍ نیک چھُ لیکن اگر تُہٕنٛز صحبت یِتھ کٔنۍ اَصٕل چھَنہٕ کِہیٖنۍ تہِ نہ تہٕ اَمیُک چھُنہٕ کٕہۭنۍ فٲیدٕ پتہٕ روزان یہِ چھِ زِ یِتھ لوٗکن سۭتۍ یُس زن لوٗکھ چھِ کنار کران ییٚمہِ وقتہٕ تُہۍ یِتھ لوٗکن سۭتۍ روٗزِو تہٕ تۄہہِ سۭتۍ تہِ کرن لوٗکھ کنار تہٕ اَمہِ باپتھ تہٕ ضروٗری چھِ زِ ییٚتہِ تہِ روٗزِو مُخلِص روٗزِو بیٚیہِ یُس یہِ نا اَصٕل لوٗکن سۭتۍ روٗزِو اَصٕل صحبت کٔرِو اختیار یِتھ کٔنۍ یِم چھِنہ لوٗکھ تۄہہِ یِتھ کٔنۍ نظر نِگاہ سۭتۍ وٕچھن اچھا جی تَمہِ بعد چھُ شیخ مُدثر منصر یِمن چھُ سون پروگرامس منٛز کامنٹ کوٚرمُت بیٚیہِ یِمن چھُ کامنٹ کوٚرمُت زِ مےٚ چھُ آسان یِوان وقت چھِ اِمپاٹنٹ آسان کیٛازِ ییٚتہِ چھِ کینٛہہ لگان فون تُہۍ سُنو ایف ایم 89.4 امپاٹنٹ کے بارے میں اچھا مےٚ آو نہٕ سمجھ کِتھ لیکن تۄہہِ چھُ یہِ ووٚنمُت زِ تۄہہِ چھِ آسان یِوان زِ وقت چھِ اِمپاٹنٹ
ام بات کیا چھ لکھمت آسان کے لگا فون اچھا تو یہ ونان فون اس امپارٹنٹ سنو ایف ایم 89.4 کشمیر نیٹ ورک پہ لیکن موبائل پہ اگر اس وشو تو فون موبائل فون اس سو مفید مند ورین لوکن بابت اگر اس صحیح استعمال کرے تو یہ واریاہ فائدہ مند انسان بابت پہ اگر اس صحیح پہ استعمال کرے لیکن اس آج کل نوجوان وش نا سن آج کل نوجوان تم پن وقت ٹک ٹاک بنانے من زیادہ تر ضائع کران بیس نا فضول ایکٹیویٹیز کران ویڈیو بنان روزہ کیپ کٹ پہ یا اس چیز تو ام وجہ سے نا اس ون سے اکھ چیز موبائل اتکنس فائدہ تو بیس نقصان نا اس انسان اتکنس لمٹ من روزت اتکنس موبائل استعمال کر ایز اتکنس پازیٹیو اتکنس استعمال کر تو یہ انسان باپت واریاہ فائدہ مند ون انسان باپت یہ موبائل سے نا یہ عذاب تو بیاا چیز فائدہ مند انسان باپت اچھا جی کت کر وقت صحیح استعمال نا سہ کامیابی کن لیکن سا پن وقت پہ کران کھین سوچان آز کم روزان آز سستی کرو صبح یہ ٹائم لگے کرو سوی کم تو امیک نتیجہ من سوی کم یا گھان روزت یا تک تر طریقے سے بنان کی تسلی سے محنت سے بنان کی بس ہور یور کر نا کس طریقے پہ سو کم نپٹان یا کس وقت سہ کم بنائی کی بے شک مرضی کرو آز کم اگر تھی آز کرو کی نا تو سہ بن سوی کم ظاہر مطلب آج پن وقت ضائع کر لیکن یہ سوچ من سے اس وقت اس آج ضائع کر لگمت بے حسی مز یا شونگت یا سوشل میڈیا پہ موبائل وشت یا ڈرام وشت یا بے فضول ایکٹیویٹیز مز تو یہ وقت یہ سان زندگی مز ذہب واپس کی وقت نا زندگی ہند قیمتی حصہ نا ضائع واپس تو ام خاطر اگر پن وقت کار آمد بنان چاہا تو اگر وقت اصل طریقے پہ استعمال کرنا چاہا تو ات باپت سارے گۄڈٕ چیز منصوبہ بندی کرن سے کچھ پن وقت اہمیت دین کچھ پن وقت بچاون کچھ ات فائدہ مند بناون ات باپت یہ کرن سے ہر دہ کانہ کانہ پلان کانہ منصوبہ بند نک پانس کم ام چیز پلان بناون سے یہ کم آز کران پن ہدف بنان سے آز یہ دہ من نا یہ کم کران مطلب کم ہن منٹ 5 یا 10 منٹ نا تم 5 یا 10 منٹن پلان سہ پور دہ تس مفید بنت بے فائدہ مند بناوان آج کل ضروری غیر ضروری کام کران تو اگر امن کام کرو بے شک غیر ضروری کام انسان کر لیکن یہ گۄڈٕ نا ضروری کام کرو ضروری کام نا تس ترجیح غیر ضروری کام نا تم نش کرو کنار بیٚیہِ نا بالکل ختم تھی کر فضول کام کرنا فائدہ کیا تھی نا پنہ زندگی سوٲرِو یتھ دنیا میں تھی آمت شونگن باپت یا ٹی وی وشن یا موبائل وشن تھی آمت کھیت ات نا پنہ زندگی ہند کھانا مقصد بنو ات باپت محنت کرو محنت نا وقت منگان وقت سہ
اکھ چیز وقت محنت منگا یا یہ ہیکا ورنت محنت اس سہ وقت منگا کیاز کہ کہاں نہ کہاں چیز کانٛہہ تہِ چیٖز اگر تُہُنٛد کانٛہہ تہِ مقصد یُس کانٛہہ تہِ مقصد چھُ تہٕ تَتھ باپتھ چھُ ٹایم تہِ ضروٗری تہٕ یہِ چھَم کیٛاہ زِ آز یَتھ کٔنۍ اَسہِ کانٛہہ پَنُن ہدف کوٚر تعین تہٕ تَمے پَتہٕ یُس أسۍ گژھو کامیاب بلکہِ اَتھ باپتھ چھُ واریاہ وقت لگان واریاہ محنت چھِ لگان واریاہ کینٛہہ چھِ یَتھ کٔنۍ اَسہِ برداشت کَرُن پیٚوان تَتھ گٔژھِتھ یُس اِنسان چھُ کٲنٛسہِ وقت یُس کامیاب گژھان بیٚیہِ کٲنٛسہِ وقت چھُ ناکام تہِ گژھان لیکن یہِ چھِ زِ اِنسان یُس اِنسان باپتھ ضروٗری زِ مایوٗس گژھِنۍ گژھن کِہیٖنۍ تہِ بلکہِ ناکامی ییٚمہِ ساتہٕ اِنسان ناکام چھِنہٕ گژھان تہٕ تَتھ منٛز چھِ کانٛہہ نہ کانٛہہ سبق آسان بیٚیہِ اَتھ پٮ۪ٹھ اِنسان چھِ زیادٕ مضبوٗط گژھان کینٛہہ نہ کینٛہہ ہیٚچھان چھِ بیٚیہِ یُس بیٚیہِ خیال یُس اَصٕل طریٖقہٕ پٮ۪ٹھ چھُ یِتھ کٔنۍ أسۍ پَنٕنۍ کانٛہہ کٲم کَران بیٚیہِ آخر کار سُہ چھُ کامیاب گژھان بیٚیہِ تَتھ منٛز چھِ وقت تہِ لگان اچھا جی تمہِ بعد عبدل خالق ڈبانی بلوچ یِمن چھُ سون پروگرام جوین کوٚرمُت بیٚیہِ کامنٹ چھُ کوٚرمُت سٲنِس پروگرامس منٛز موزا حاجی پور عبدل خالق ڈبانی بلوچ عبدل ماک ڈبانی بلوچ ضلع راجن پور سے السلام علیکم اچھا جی وعلیکم السلام عبدل خالق ڈبانی بلوچ صاحب کیا حال چھُ ٹھیٖک چھُ بلوچستان پٮ۪ٹھ چھُ تُہۍ سون پروگرام ویٖکن وٕچھان واریاہ شُکریہ سے تہٕ ؤنِو سا کیُتھ چھُ لگان تۄہہِ سون پروگرام کامنٹ کٔرِو یُس پنٕنۍ راے ہُنٛد اِظہار کٔرِو بیٚیہِ ؤنِو سا بلوچستانُک موسم کیُتھ چھُ اچھا جی تمہِ بعد صاحبزادہ جُنید مغل پٹلہ صاحب یِمن چھُ پروگرام جوین کوٚرمُت بیٚیہِ کامنٹ چھُ کوٚرمُت سٲنِس پروگرامس منٛز بیٚیہِ یِمن چھُ کامنٹ کوٚرمُت زِ السلام علیکم کیا حال ہے ٹھیک ہیں آپ اچھا جی بالکل ٹھیٖک ٹھاک وعلیکم السلام بالکل ٹھیٖک ٹھاک بہٕ بالکل ٹھیٖک ٹھاک سے تُہۍ ؤنِو سا تُہُنٛد کیٛاہ حال چھُ تمہِ بعد صاحبزادہ جنید مغل پٹلہ صاحب یِمن چھُ کامنٹ کوٚرمُت پروگرامس منٛز سے میں آپ کا کل کا پروگرام نہیں پائی ہوں جی کچھ مہمان گھر آ گئے تھے جی میری آپ سے ایک شکایت ہے وہ کہ آپ کے آج شبنم شاد آپا کو SMS بہت دفعہ انہوں نے پڑھے ہی نہیں جی 2 دفعہ انہوں نے نہیں پڑھے جی مجھے بہت دکھ ہوا ساتھ میں بہت دکھ ہے جی اچھا جی یو وٕچھُن تۄہہِ سون پروگرام کِتھۍ کیٛازِ کہِ تۄہہِ مہمان ٲسۍ آمٕتۍ تہٕ ہر وقت چھُنہٕ تُہۍ ہٮ۪کان یِتھ کٔنۍ سون پروگرام جوین ہٮ۪کان کٔرِتھ کِہیٖنۍ لیکن ییٚمہِ مقصد تُہۍ سون پروگرام جوین کٔرِتھ سٲنِس پروگرامس منٛز ٲسِو کامنٹ کران پنٕنۍ راے ہُنٛد اِظہار ٲسِو کران یِتھَے کٔنۍ چھِ لگان تۄہہِ سون پروگرام بیٚیہِ تُہٕنٛز چھِ شِکایت آمٕژ شبنم شاد شبنم شاد تہٕ تِم چھِنہٕ تُہٕنٛدۍ یِتھ کٔنۍ میسیج چھِنہٕ پران کِہیٖنۍ تِہُنٛد جواب چھِنہٕ دِوان کِہیٖنۍ تِم چھِنہٕ پران کِہیٖنۍ تہٕ بیٚیہِ تۄہہِ چھُ واریاہ دۄکھ گوٚمُت تہٕ یہِ چھِ تمنے حوالہٕ پٮ۪ٹھ بہٕ تۄہہِ چھَسو تۄہہِ کینٛہہ یِتھ کٔنۍ یوٗت یقیٖن تہِ ہٮ۪کان کٔرِتھ تِم پَرُن تُہُنٛد میسیج لیکن یہِ چھِ بہٕ یُس نہ تُہُنٛد پٮ۪ٹھ ہر میسیج پَر تِمن جواب دِ بیٚیہِ اَمہِ باپتھ ضروٗری زِ تُہۍ زیادٕ کھۄتہٕ زیادٕ کامنٹ کٔرِو سٲنِس پروگرامس منٛز بیٚیہِ أسۍ پَرو تُہٕنٛدِ پروگرامس منٛز یِتھ تہِ تُہٕنٛدۍ کامنٹ آسن تِم پَرو بیٚیہِ یُس مین کِنۍ آسن تۄہہِ کانٛہہ شِکایت اچھا جی تمہِ بعد مدی محمود لانگ یِمن چھُ پروگرام جوین کوٚرمُت بیٚیہِ کامنٹ کوٚرمُت سٲنِس پروگرامس منٛز جلال پوٗر پیٖروالا سے اچھا جی جلال پوٗر پیٖروالا پٮ۪ٹھ چھُ سون پروگرام وٕنکٮ۪ن وٕچھان لٔگمٕتۍ واریاہ شُکریہ تہٕ بولتے سے مدی محمود لانگ صاحب سے کیا حال چھُ ٹھیٖک چھُوا موسمٕچ کیٛاہ صوٗرتِ حال چھُو تُہٕنٛدِ علاقس منٛز ٲسا بارش لٔجمٕژ کِنہٕ نہیں بیٚیہِ ؤنِو سا کیُتھ لوٚگ تۄہہِ سون پروگرام اَتھ پَنٕنۍ زیادٕ کھۄتہٕ زیادٕ کامنٹ کٔرِو سٲنِس پروگرامس منٛز شٲمِل ؤنِو سا کیُتھ لوٚگ سون پروگرام بیٚیہِ آزُک سون یُس موضوٗع چھُ وقتٕچ قدٕر کٔرِو وقت یُس چھُ تَمیُک صحیح استعمال کٔرِو وقت یُس چھُ کامیابی ہُنٛد کُن چھُ تہٕ اَمہِ حوالہٕ پٮ۪ٹھ تُہۍ کیٛاہ ؤنِو
تم بات یہ مشتاق کشمیری ہے میں چھو پروگرام جوائن کر میں پہ کامنٹ چھو کر میں سینس پروگرام منظر سلام وعلیکم السلام مشتاق کشمیری کیا حال چھو ٹھیک چھوا گھر وار ملک اسمان سے سر ٹھیک بے کشمیری چھو تعلق بات یقینا تو جب نیلم ویلی پیشون پروگرام انشاءاللہ میں تو ونی سر نیلم ویلی اور موسم کی اچھا حالت ہے آسن بک بنے لاگا اچھا جی ویورس آن فیس بک لائیو سیشن سے مکیا تو سون پروگرام ہفتہ سپانسرین دور سے در میرے پروگرام پہ بد بد دوست رہے بے تپاس بتے سون پروگرام اسی تک موجود ہے کہ آسمان چھو پرن کامنٹ شامل ہے کرے ویکنس آن فیس بک لائیو سیشن مکیا تو لیکن ریڈیو پہ پودن ورس آمین اسے منیچی یعنی بریک دن بابت بے گسو دن بعد بے گسو تو اسے شامل ترتین پودن ریڈیو سنو ایف ایم 89.4 کشمیر نیٹورک